سبسکرائب کیجیے کشمیری فن کلب آفیشل یوٹیوب چینل کو، ساتھ میں بیل آئیکن پہ بھی پریس کریں اور پائیے latest Kashmiri funny videos, prank videos, joke videos اور ایموشنل ویڈیوز سب سے پہلے۔ السلام علیکم فرینڈس، بہٕ چھُس تُہُنٛد پی کے۔ اَسہِ یُس یہِ ویٖڈیو بنوو پی کے وٕنکٮ۪ن، یُس تۄہہِ برونٛٹھ کُن وٕچھِو، یہِ چھُنہٕ کُنہِ مذہبس سۭتۍ کینٛہہ، یعنی کُنہِ مذہبس چھُنہٕ یہِ ٹھیس واتناوان کینٛہہ۔ صرف چھِ أسۍ تۄہہِ اَمہِ ڈرامہ طرفہٕ یہِ مسیج ہٮ۪وان واتناوٕنۍ کہِ ساروی کھۄتہٕ بوٚڑ چیٖز یُس چھُ، یہِ چھُ اِنسٲنیتُک چیٖز۔ اِنسٲنیتٕے چھُ ساروی کھۄتہٕ بوٚڑ چیٖز۔ باقٕے مہٕ بِکھرِو تُہۍ مذہبن منٛز کینٛہہ، پرٛٮ۪تھ کانٛہہ چھُ اِنسان۔ تَتہِ چھُ تٔمِس اِنسان ضروٗرت۔ تہٕ اَمے موٗجوٗب بنوو اَسہِ یہِ پی کے ڈرامہ۔ اِنشاء اللہ تعالیٰ، اَسہِ چھِ اُمید کہِ تۄہہِ یِیِو یہِ پی کے پسنٛد۔ واریاہ پسنٛد یِیِو اِنشاء اللہ۔ تہٕ یہِ کیٛاہ چھِ اَتھ وَنان، اَمہِ خٲطرٕ گژھِ اَسہِ خاص کومنٹ آسٕنۍ، خاص لایک آسنہِ، تہٕ خاص کر گوٚژھ آسُن اَسہِ سبسکرایب، تہٕ بیٚیہِ گژھِ یہِ شیئر تہِ گژھُن واریاہَن سۭتۍ۔ اَوا، یہِ چھِ گُزٲرِش اَکھ سٲنۍ، تُہۍ وٕچھِو یہِ، تۄہہِ لَگِوٕ بَڑٕ مَزٕ اِنشاء اللہ تعالیٰ۔ تہٕ مگر خاص کر تھٲیزیو یاد یہِ کہِ اَسہِ چھُنہٕ کُنہِ مذہبس اَمہِ سۭتۍ ٹھیس واتنومُت۔ یہِ حظ چھُ سر، تُہۍ ؤنِو پننہِ زبانہِ تہِ أڑ رَژھِ ہنا۔ تہٕ بیٚیہِ چھِ مےٚ یِہوٚے رِکوٮ۪سٹ تُہٕنٛز کہِ تۄہہِ چھُو واریاہ سپورٹ کران اَسہِ، واریاہ سپورٹ، حد کھۄتہٕ زیادٕ۔ ایڈمِن چھُس بٕے، ایڈمِن ارزان گوٚوُس بٕے۔ بہٕ چھُس وٕچھان تُہٕنٛدۍ کومنٹ، واریاہ اَصٕل کومنٹ چھِ تُہٕنٛدِ طرفہٕ یِوان۔ یہِ ہسا یہِ لایکٕس تہِ چھِ یِوان، شیئرز تہِ چھِ یِوان۔ بہٕ چھُس تۄہہِ شُکریہ کران دِلہٕ سۭتۍ ادا۔ تہٕ بیٚیہِ چھُس بہٕ اَمہِ علاوٕ وَنان کہِ مےٚ دوٚپ فنی کے ساتھ ساتھ تھوڑا ٹیکنیکلی بھی آپ کو ہونا چاہیے۔ تہٕ تنویر صٲبَس تہِ ما آسہِ پَے، تنویر صٲبَن اَمہِ برونٛٹھ یُس اَسہِ ویٖڈیو کھول، تَتھ منٛز لیکھیو مےٚ ٹیکسٹ، لیکِن وٕنکٮ۪ن وَنو بہٕ تۄہہِ پننہِ زبٲنۍ کہِ اَسہِ سوٗنٛچ کہِ اگرے تۄہہِ فنی وغیرہ ویٖڈیو چھِو وٕچھان، مےٚ چھِ کھُلٲومٕژ چینل اَکھ یَتھ زَن ناو چھُ ٹیکنیکل ارزان۔ تہٕ سۄ چینل تہِ کٔرِو تُہۍ، سۄ وٕچھِو، تَتھ پٮ۪ٹھ چھُس بہٕ موبایل رِلیٹڈ، کمپیوٗٹر رِلیٹڈ، یِم زَن سافٹ ویئر وغیرہ ایپلِکیشنہٕ چھِ آسان، یوٗزفُل اینڈرایڈ ایپٕس، باقٕے باقٕے، تِمن مُتعلِق چھُس بہٕ ٹیوٗٹوریَلٕز دِوان۔ تہٕ فنی کے ساتھ ساتھ گژھِ اِنسان تھوڑا آسُن، پتہ تہِ گژھِ آسٕنۍ فون کِتھ کٔنۍ کرو یوٗز کیٛاہ، تَتھ پٮ۪ٹھ چھُ واریاہ ویٖڈیو اَصٕل۔ فی الحال کوٚر مےٚ سُہ سٹارٹ، تہٕ تَتھ منٛز تہِ چھُس بہٕ تۄہہِ وَنان کہِ شُکریہ تِمن خٲطرٕ یِمو سۄ چینل تہِ کٔر سبسکرایب، بیٚیہِ چھِ تِم سپورٹ تہِ کران، کومنٹ تہِ کران۔ تہٕ اَمہِ علاوٕ چھُنہٕ اَسہِ آز مقصوٗد صٲب سۭتۍ کینٛہہ، مقصوٗد صٲب چھُ تھوڑا بِزی، تَمہِ موٗجوٗب پیٚیہِ یہِ ویٖڈیو تھوڑا لیٹ کھالُن، تِکیٛازِ کٲم چھِ آسان واریاہ کینٛہہ، کٲم چھِ، مےٚ اوس پانَس ایٚگزام چَلان، تہٕ تنویر صٲب تہِ اوس واریاہ آوُر۔ اَکہِ دۄہ آیوس بہٕ یور۔ تَمہِ دۄہ گٔے پرٛابلِمٕے یوت۔ أکۍ نیوٗم اَکھ چیٖز، بیٚیہِ نیوٗم بیٛاکھ چیٖز۔ آز آوُس بہٕ اورَے ہٮ۪تھ أڑۍ چیٖز۔ بہتر چھُ نیرُن، وٕچھو کیٛاہ بَنہِ۔ آز کیٛاہ کٔمی چھِ ییٚتہِ، تہِ کَرٕ ہا بہٕ پوٗرٕ۔ آ، بہتر چھُ نیرُن۔ کیٛازِ گٔیوکھ پَتھ؟ ہتا یہِ اوس مےٚ کران یار فون، دَپیوٚن پینٹ پیوٚو ییٚتی، یَوٕ أنِو پینٹ۔ مگر اَکھ کَتھ وَنے نا، یہِ نفر کیٛاہ اوس عجیٖب۔ اَدٕ کیٛاہ، سُہ اوس وٕچھان یَپٲرۍ بَتہٕ۔ سُے کیٛاہ تام، یِمو اوس پی کے۔ گرمہٕ کار چھُ والُن، ییٚتٮ۪تھ چھَلو بُتھ۔ وَلہٕ چھَلو بُتھُے۔ گرمہٕ کار، بہٕ کَڑَے قمیٖض نٮ۪بر۔ آ، وَلہٕ۔ چھَل، چھَل بُتھ۔ مگر یہِ اوس عجیٖبٕے۔ آ، یہِ اوس عجیٖب۔ مےٚ تہِ اوس یہِ بَٹَن وٕچھان۔ اما ییٚمۍ أڑِکۍ نفرن کیٛاہ لٲگۍ مٕتۍ سٲنۍ پَلو، چھُنہ اَتہِ کُے؟ اَدٕ کیٛاہ، أمِس ییٚمۍ نِمٕتۍ سٲنۍ پَلو، ہے، پَکھ سا۔ اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ نعرۂ تکبیر، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ السلام علیکم بھائی جان۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ژےٚ کیٛاہ جلدی؟ بامبر چھم صحیح۔ کیٛاہ بامبر؟ پتہ چھم نہٕ کینٛہہ، مگر بامبر چھم، بہٕ نیرے لگس۔ توتہِ وَن، کیٛاہ بامبر چھے ژےٚ؟ بہٕ وَنے ژےٚ پتہٕ، مےٚ گوٚو یہِ ژیر وٕنکٮ۪ن۔ اللہ اکبر۔ اسا نیر، اسا نیر۔ تراہی بھگوان، تراہی بھگوان، تراہی بھگوان، تراہی بھگوان۔ دَپیومَے نا تیز پہم پَکھ تو، اَسہِ چھُ جلدی، ہوٚتہِ چھُ جلدی واتُن۔ کیٛاہ جلدی چھِ؟ پَکھ ژٕ، پَکھ ژٕ، کیٛاہ جلدی چھِ؟ جلدی چھِ، پَکھ ژٕ۔ تراہی بھگوان، تراہی بھگوان، تراہی بھگوان۔ دَیہِ کٔرِن سارنٕے، کٔرِن رحم دَیہِ، دَیہِ کٔرِن سارنٕے رحم۔ تراہی بھگوان، تراہی بھگوان، تراہی بھگوان، تراہی بھگوان، تراہی۔ ہاں، ہاں، گوٚبرا۔ تۄہہِ کوٚت حظ گژھُن؟ ہتا گوٚبرا، کیٛاہ وَنَے، دَیہِ کٔرِنَے یٲری۔ پَیی چھَنہٕ کوٚت چھُ گژھُن، جلدی چھَم۔ کیٛاہ جلدی؟ پَے تہِ چھَنہٕ مےٚ پَے کینٛہہ جلدی، مگر جلدی سارنٕے، یِہوٚے لاڑ سارنٕے۔ نیٖرِو، نیٖرِو، سارنٕے گٔژھِو۔ لاڑ۔ بھگوان کٔرِنَے یٲری، بھگوان کٔرِنَے یٲری۔ ست سری اکال باجی۔ او، ست سری اکال حظ، کُس دِیَس وٕنکٮ۪ن جواب؟ تیٖژاہ فرصت کَتہِ چھَس مےٚ وٕنکٮ۪ن؟ گژھُن کوٚت چھی باجی؟ او، مےٚ چھے مجبوٗری، مےٚ مہ ستا، بہٕ کَرٕ ییٚتی قتل کَرٕ۔ نہ، مےٚ وَن کوٚت چھی گژھُن باجی۔ ہے، ژٕ نا مانَکھ، جو بولے سو نِہال، ست سری اکال، بہٕ کَرٕ ییٚتہِ پیٖس وۄنۍ۔ اچھا، نیر، نیر، گژھ۔ بے وقوٗف اِنسان، مےٚ چھَس نا بامبر، مےٚ چھَس خطرناک بامبر۔ گژھو أسۍ وۄنۍ کِنہٕ نہ؟ آ، گژھو أسۍ۔ صُبحن روٗزِو تیار ژٕ۔ ژٕ تہِ روٗزِ تیار تہٕ، ہاں؟ آ، بہٕ ہا چھُس تیار۔ ٹھیٖک چھا؟ ہاں، گژھو۔ آ، تیٚلہِ روٗزِو ریڈی، ہاں؟ آ۔ 10 بجے گژھو نا؟ آ، گژھو۔ اَدٕ سا۔ سُہ ہا دی، تٔمۍ سا ووٚن مےٚ۔ آ، سُہ مےٚ کیٛاہ وَنیو راتھ؟ ہے؟ اَدٕ۔ یہِ کیٛاہ عجیٖب؟ اَدٕ کیٛاہ؟ یہِ چھُ پی کے۔ سُے حظ چھُ پی کے۔ ہاں؟ آ۔ یہِ کیٛاہ کران؟ وۄنۍ أمِس کیٛاہ دٔلیٖل؟ کیٛاہ وَنان غرضا کیٛاہ کَر؟ ہے، ژٕ کیٛاہ سا چھِ ڈِو؟ اما ہوٚتٮ۪س کُس یہِ اِنسانا بِہِتھ؟ مےٚ سٲری وٕچھ بامبرِ ہوٚت۔ یہِ چھُ مستہٕ نفر۔ بہٕ دِمہٕ ہا أمۍ سٕے نِش نظرا، وٕچھا یہِ کیٛاہ کران اَتٮ۪س۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ۔ مےٚ سٲری وٕچھ بامبرِ ہوٚت، ژٕ کیٛاہ مستہٕ نفرا؟ ژٕ کَتہِ پٮ۪ٹھ آوُکھ؟ ژےٚ کیٛاہ ناو؟ ژےٚ کیٛاہ ناو؟ سٲری چھِ وَنان پی کے۔ میں پی کے ہوں کہاں؟ ژےٚ کیٛاہ کٲمہ؟ کِہیٖنۍ مہ پرٛژھ۔ سٲری وٕچھِ مےٚ ییٚتہِ پریشان تہٕ حالہِ حٲران۔ اگر پوٚز بوزکھ، ییٚتہِ رٲومٕژ اِنسانیتٕے۔ اِنسانیت چھُ ژھانڈان۔ اِنسانیت چھُکھ ژھانڈان۔ اوا، اِنسانیت ژھانڈان، بس اِنسانیت رٲو ییٚتہِ نہٕ کِہیٖنۍ۔ ییٚتہِ بنیومُت سورُے مذہبن منٛز بِکھریومُت۔ مُسلمان الگ، بٹہٕ الگ، سِکھ الگ، عیٖساے الگ۔ اِنسانیت نہٕ کٲنٛسے منٛز، کٲنٛسے منٛز وٕچھِم نہٕ۔ یِہوٚے اِنسانیت چھُ ژھانڈان۔ اورَے یہِ سٲری وٕچھتکھ، یہِ اِنسانیت ما وٕچھتن کُنہِ جایہِ؟ نہ، کُنے جایہِ وٕچھِم نہٕ۔ یا کُنے جایہِ وٕچھتن؟ کُنے جایہِ وٕچھِم نہٕ۔ یِہوٚے چھُ ژھانڈان۔ بٹہٕ تہِ وٕچھُم، بامبر ٲس تٔمِس تہِ۔ سِکھ تہِ وٕچھُم، تٔمِس تہِ بامبر۔ مُسلمان تہِ وٕچھُم، تٔمِس تہِ بامبر۔ اِنسانیتس ما وٕچھتھ بامبر؟ نہ، نہ۔ یِہوٚے چھُ ژھانڈان، خبر کتہِ میلٮ۪م۔ ژٕ نیر، بہٕ پرٛارٕ اِنسانیتس، بہٕ وٕچھِ یہِ کتہِ چھِ۔ پرٛار ژٕ اِنسانیتس، بہٕ نیرے۔ کیٛاہ چھُ یارٕ؟ ہا، وٕچھ حظ، ہے، ییٚتہِ حظ رٲومٕژ اِنسٲنیتٕے۔ ہے، ژےٚ کَتہِ لَبٮ۪کھ سۄ اِنسٲنیت؟ سۄ تیٚلہِ کھیٚیے گٲو، اورٕ چھی پتھراو چلان، ییٚتہِ گژھِ کُنہِ جایہِ شیٚلہِ منٛز یہِ پتھراوَس منٛز یی کٕنہِ۔ اِنسٲنیت حظ چھَم ضروٗری ژھانٛڈٕنۍ۔ تَلہٕ حظ، تُہۍ وٕچھِو کُنہِ جایہِ ما بَنہِ، مہربٲنی۔ تیٚلہِ گٲو سۄ۔ ہَتہٕ حظ، کیٛاہ چھُکھ کَران؟ مےٚ دیٖتو مہربٲنی۔ ہے، لَگے بَلاے۔ ہے، وٕچھ حظ، ہے۔ کُنہِ اِنسٲنیت یارٕ۔ ہے، کیٛاہ چھُو تُہۍ کَران؟ ہے؟ گٲو سۄ اِنسٲنیت یارٕ۔ ہے، نیر بھاے، ہے، شیٚلہٕ کُنہِ جایہِ، ییٚتہِ چھی پتھراو چلان یارٕ۔ تیٖل تہِ ہا گوٚو چنٛدے۔ ژیر ہا گوٚو۔ پتھراو چلان یارٕ، پَکھ یارٕ۔ اِنسٲنیت چھِ یَتھ ژھانڈان۔ پَکھ سا بویا، بوز سا یارٕ میٛانہِ۔ وَن حظ۔ ییٚتہِ پٮ۪ٹھ ہوٚتَتھ تام چھِ 30 فُٹہٕ۔ 30 فُٹ۔ آو یا سمجھ؟ اَہَن حظ۔ ییٚتہِ پٮ۪ٹھ ہوٚتَتھ تام چھَس بیٚیہِ 10 فُٹہٕ۔ 10 فُٹ۔ آو یا ژےٚ سمجھ؟ اَہَن حظ۔ مےٚ وَن تہٕ بَنہِ مسجد شریٖفا؟ اَصٕل بَنہِ؟ مسجد حظ، اَصٕل مسجد۔ اَصٕل ہا؟ اَہَن حظ۔ مگر اَسہِ چھِ یہِ بنجر ونجر وُڑاوُن حظ۔ آ، سوٚتُر کَرُن۔ اَصٕل پٲٹھۍ۔ یَتھ چھُ لول بَرُن، یَتھ چھُ مسجد شریٖف بَناوُن۔ کینٛہہ نہ حظ پَرواے، اَصٕل پٲٹھۍ۔ کیٛازِ اگرے ژٕ یَتھ لول بَرَکھ، اللہ تعالیٰ بَری ژےٚ نموٗن روزُن۔ آے لَگے وۄنۍ، نموٗن گژھِ روزُن۔ تہٕ یَتھ چھُ بَناوُن مسجد شریٖف نا۔ اِنشاءاللہ۔ آے لَگَس وۄنۍ۔ یِم کُلۍ وُلۍ چھِنا، یِم چھِ میٛٲنۍ بَبَن رُوۍمٕتۍ یَتھ۔ ترٛاہی بھگوان، ترٛاہی بھگوان، ترٛاہی بھگوان۔ تۄہہِ کیٛاہ زٔمیٖنا میلان ییٚتٮ۪ن؟ کیٛاہ دٔلیٖل؟ تۄہہِ کیٛاہ زٔمیٖن میلان ییٚتٮ۪ن؟ یَتھ اوسُس حِساب کَران، یَتھ چھِ مسجد شریٖف بَناوُن ییٚتھَس۔ ژےٚ بوٗزُتھ نا؟ بوٗزُم ہے، تی بوٗزُم، تَوَے آوُس نا یوٚتَن۔ آ، تۄہہِ چھُو آسان کَن دِوان پٔتۍ کِنۍ، کیٛاہ دٔلیٖل؟ ییٚتٮ۪ن چھُ بَناوُن مَندَر۔ کیٛازِ بَنایَکھ مَندَر ژٕ؟ یہِ چھُ سون زٔمیٖن، ییٚتٮ۪ن چھُ مندر بناوُن۔ ژےٚ چھِیا کاکد یَتھ؟ اَدٕ کیٛاہ چھِم؟ تَلہٕ مےٚ ہاو کاکد۔ یَتھ چھِ کاکد، یہِ چھُ سون، یہِ چھُ جدن ہُنٛد زٔمیٖن، یَتھ چھُ نِشان۔ جدن ہُنٛد چھُ، یہِ چھُ بناوُن ییٚتٮ۪ن مسجد شریٖف۔ نہ، نہ، یَتھ چھُ بہٕ مَرٕ ییٚتی، مگر مسجد شریٖف چھُ بناوُن۔ بھگوان چھُے وٕچھان پٮ۪ٹھٕ، اللہ تعالیٰ چھُے وٕچھان۔ جواب دِکھ۔ خۄداے چھُے وٕچھان، سُہ کَری ژیٖٹِنۍ۔ او، کَتھ چھُس تُلمُت، یہِ چھُ اورٕ ییٚتٮ۪ن، کیٛاہ چھُس بناوُن مسجد تہٕ مندر؟ یَتھ چھُس بناوُن گُردوارا، اَتھ چھُس ترٛوومُت نِشان میٲنۍ بابہٕ صٲبَن۔ کیٛازِ چھُ بناوُن گُردوار؟ نہ گُردوار، یہِ چھُ سُہ سون۔ نہ مندر، یَتھ چھُ بناوٕنۍ مسجد۔ ییٚتٮ۪ن بناوُن مندر، مندر۔ اَدٕ مندر کَتھ چھُکھ بناوان مندر؟ کہا مندر؟ تُہۍ أنٛدرٕ کَنۍ چھُو مندر آسان، نیٚبرٕ تہِ کٔروا قبضہٕ یَتھ؟ یَتھ چھُس بناوُن گُردوارا، اَسہِ چھُ ییٚتی آسان عبادت کَرٕنۍ گُردوارَس منٛز۔ نہ، نہ، یَتھ چھِ بناوٕنۍ مسجد شریٖف۔ اَسہِ چھُ اَمہِ خٲطرٕ پونٛسہٕ وونٛسہٕ سوٚمبرومُت سورُے، اَسہِ مہ کٔرِو دھوکہٕ۔ ژےٚ یوت چھُ نا پونٛسہٕ سوٚمبرٲومٕتۍ؟ سورُے سوٚمبرومُت، اَسہِ چھُنہٕ کِہیٖنۍ۔ مےٚ تہِ چھُ سوٚمبرومُت، مےٚ تہِ چھُ سوٚمبرٲومٕتۍ۔ مےٚ گژھِ نہٕ پیوٚن، نہ گژھِ مےٚ بَٹہٕ پیوٚن بٕتھِ، نہ گژھٮ۪م پیوٚن مُسلمانہٕ۔ مےٚ نہ چھُنہٕ پَتہٕ عبادتَس یِوان۔ مےٚ تہِ گوٚژھ نہٕ کٕہٕنۍ پیوٚن بٕتھِ۔ مےٚ چھِ تُہٕنٛز نِکھ، نِکھ چھَم تُہٕنٛز۔ مےٚ چھُنہٕ سُہ تیوٗت کھران، تُہۍ زٕ ییٖتۍ آرمِس وۄچھ۔ تُہۍ چھِوا پَے تٔمِس کۭتیٛاہ کھران؟ تٔمۍ سۭتۍ چھُ خۄش گژھان۔ آ۔ مےٚ چھُو نا کھران تۄہہِ دۄنوَے۔ مےٚ چھُکھ ژٕ تہِ کھران۔ تۄہہِ تُلوٕ ہمیشہِ۔ کیٛاہ گژھِ نا قتل؟ ہمیشہِ کرو ڈٔکرِ ییٚمِس سۭتۍ، قتل گژھِ ییٚتہِ۔ بہٕ چھُس ریڈی۔ گژھن قتل تہٕ گژھن ییٚتی قتل۔ تیٚلہِ چھا تی چھُوا کرُن تۄہہِ؟ آ، کٔرِو۔ کٔرِو۔ ٹھیٖک حظ چھُ، بہٕ وٕچھِ ہا کٔمِس چھِ تیز ہٮ۪کتھ، یُس مےٚ سۭتۍ ٹکرایہِ۔ بہٕ کَرَس۔ ترٛاہہِ بھگوان، ترٛاہہِ بھگوان، ترٛاہہِ بھگوان۔ او، مےٚ چھَس نہٕ پَتہٕے مےٚ کۭژاہ ہٮ۪کتھ چھَس، اَتہِ گژھٮ۪س قتل آز، مےٚ چھَس نہٕ پَتہٕے۔ اللہ اکبر۔ مےٚ کیٛاہ چھُس نَرٮ۪ن أنٛدرٕ۔ ترٛاہہِ بھگوان، ترٛاہہِ بھگوان، واہگُروٗ کی فتح، واہگُروٗ کی سا۔ ترٛاہہِ بھگوان، ترٛاہہِ بھگوان۔ اللہ اکبر۔ ترٛاہہِ بھگوان، ترٛاہہِ بھگوان۔ ہے، یہِ کۄسا بَلایا آیہِ منٛزٕ؟ ترٛاہہِ بھگوان، ترٛاہہِ بھگوان۔ او، یہِ چھُس خبر کُس چَتھ، یہِ چھُس پی کے باسان مےٚ۔ یہِ چھُس باسان یہِ پی کے مےٚ۔ ترٛاہہِ بھگوان، ترٛاہہِ بھگوان۔ ہے، تَلہٕ سا مہربٲنی کٔرِتھ میٛٲنۍ کَتھ بوٗزِو، ؤلِو جناب۔ ؤنِو حظ، ؤنِو حظ، کیٛاہ؟ تۄہہِ کیٛاہ گوٚوٕ پانہٕ ؤنۍ لڑٲے کرنس منٛز؟ او، اَسہِ حظ چھُس بناوُن ییٚتٮ۪ن گُردوارا، یِمو چھِ أسۍ دَپان أسۍ بناوو مندر تہٕ یہِ دَپان بہٕ بناوٕ مسجد۔ یہِ حظ چھُ مسجد شریٖف، مسجد شریٖف بناوُن ییٚتہِ۔ مندر، مندر، مندر۔ اکھ کتھ بوٗزتو لگے بلاے میٛٲنۍ۔ آ، وَنہٕ سا، آ، وَنہٕ سا۔ یہِ مسجد، یہِ مندر، یہِ گُردوار، گۄڈٕ چھِ اِنسٲنیت۔ ییٚلہِ نہٕ تۄہہِ ترٛٮ۪ن منٛز تۄہہِ اِنسٲنیت چھو، یہِ مندر، مسجد تہٕ گُردوار کتھ لگہِ؟ او، مےٚ حظ چھُس باسان، یہِ چھُس چٮ۪تھ ہومُت، ہو۔ مُسلمان سٕنٛز عبادت چھِ دِلس منٛز، گُردوارا چھُ دِلس منٛز، مندر چھُ دِلس منٛز۔ ییٚلہِ نہٕ تۄہہِ ترٛٮ۪ن یہِ چھو خیال کینٛہہ، ییٚتھٮ۪ن کِہیٖنۍ بنہِ نہٕ۔ یہِ چھُ گۄناہ تۄہہِ۔ تُہۍ مذہب پٮ۪ٹھ مہٕ کٔرِو لڑایہِ کینٛہہ۔ گۄڈٕ گوٚو اِنسٲنیت، اِنسٲنیت چھِ بٔڑ چیٖز۔ یہِ مہٕ کٔرِو لگے بلاے کینٛہہ، یہِ چھُ گۄناہ گژھان۔ اَسہِ چھِ بناوٕنۍ مسجد۔ ییٚتہِ چھُس بناوُن گُردوارا۔ تُہۍ بوٗزِو میٛٲنۍ۔ بناوُن مندر۔ یہِ کُن حظ ہے۔ او، ییٚتہِ گژھِ زخمی نیرٕ پانَس۔ اللہ اکبر۔ گۄڈٕ بوٗزِو میٛٲنۍ کَتھ بلاے لگے۔ یہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ اِنسٲنیت چھِ بٔڑ چیٖز۔ تٔمِس خۄدایَس کھوژ ژٕ، تٔمِس پنٛنِس کھوژ ژٕ، ژٕ کھوژ پنٛنِس بھگوانَس۔ یہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ گۄڈٕنٮ۪تھ چھِ اِنسٲنیت، اِنسٲنیت مٲنِو تُہۍ ساروی کھۄتہٕ بٔڑ۔ یہِ چھُنہٕ کِہیٖنۍ، یہِ مہٕ کٔرِو تُہۍ پنٛگہٕ بٲزی کینٛہہ۔ ترٛٮ۪نوٕنی چھُو اَکَے خوٗن لگے بلاے۔ او مندرٕ والیا تہٕ مسجد والیا، آز ہا بچیوٕ ییٚمۍ۔ نتہٕ ہا کرٕ ہا قتل ییٚتی۔ آز ہا چھو معٲفی، آز ہا درٛاو ہے بہٕ ییٚتہِ موٗجوٗب، درٛاو ہے بہٕ، یہِ آو یہِ مزٕ۔ ییٚتی، نتہٕ کرٕ ہا بہٕ تہِ قتل۔ ٹھیٖک چھُنہٕ گژھان۔ ترٛاہہِ بھگوان، ترٛاہہِ بھگوان، ترٛاہہِ بھگوان۔ اللہ اکبر، ترٛاہہِ تکبیٖر۔ بھگوان، ترٛاہہِ بھگوان، تکبیٖر، اللہ اکبر۔ یہِ چھےٚ شرارت وُنہِ۔ کیٛاہ گوٚو یَتھ دُنیاہَس؟ أڑۍ چھِ مسجد ژھانٛڈان، أڑۍ چھِ مندر ژھانٛڈان، أڑۍ چھِ گُردوار ژھانٛڈان۔ یُس چیٖز ژھانٛڈُن چھُ، سُہ چھُ اِنسٲنیت۔ کٲنٛسہِ منٛز چھُنہٕ سُہ۔ سٲری وَنان مےٚ پی کے، مگر یہِ میٛٲنۍ نصیحت چھِ، اِنسٲنیت چھِ بوٚڑ چیٖز۔ کٕہٕنۍ چھُنہٕ تَتھ پَتہٕ پَتہٕ۔ ٲخٕر یَتھ زمانَس گوٚمُت کیٛاہ چھُ؟ کُس ہا یِمَن وَتھ؟ کُس وَنہِ یِمَن کیٛاہ؟ ٲخٕر چھُ اَکٕے خوٗن سارنٕے۔ سٲری چھِ اِنسان۔ یہِ مذہب، یہِ چھُ ییٚتھۍ۔ تَتہِ چھِ اِنسٲنیت۔ بَس۔ کیٛاہ گوٚو یَتھ وقتَس؟ سٲری چھِ لڑایہِ چھِ وَنان۔ کِتھ کٲٹھۍ سَمجھاوہوکھ یہِ اِنسٲنیت؟ سارنٕے گٔمٕژ مٔشِتھ اِنسٲنیت۔ لُکَن چھُس بہٕ پاگل باسان، مگر یِمَن ما پَتہ ساروی کھۄتہٕ بوٚڑ مذہب یُس چھُ، سُہ چھُ اِنسٲنیتُک مذہب۔ ژھانٛڈ اِنسٲنیت۔ بہٕ ژھانٛڈٕ اِنسٲنیت۔ او بایا، وَن۔ تَکھ آیہِ صحیح۔ شراب تہِ مۄکلیو۔ کِنہٕ سِگریٹ چھُے چَندٕ؟ چھِ شاید چھِ۔ اَدا وُچھ۔ ہے، یَتھ منٛز نا کٕہٕنۍ۔ ہے، ژٕ نہ لعنت اَتھ، گۄڈٕ چھُکھ ساڑے 2:30۔ پونٛسہٕ تہِ مۄکلے۔ نہ، ییٚلہِ پونٛسہٕ تہِ مۄکلیمٕتۍ۔ پونٛسہٕ تہِ چھُیا چَندَس چھُیا کانٛہہ؟ مۄکلے۔ نا۔ او، اَتٮ۪ن چھُ بیٚچھِ وُن۔ ؤلِو یِہوٚے رَٹون، اَسہِ چھُنہٕ یارٕ دیٖن ایٖمانا کٕہٕنۍ۔ پٔکِو۔ دَے خۄداے، ژٕ کیٛاہ کران؟ خۄداے کٔرِنَے کامیاب۔ خۄداے۔ بس بٲے جانا ترٛٲیِو سا کینٛہہ۔ ہے، جا پانہٕ بیٚچھنَس وۄنۍ۔ بَٹہٕ بادشاہ۔ ہے، بٲے جانا۔ ہے، بَٹہٕ بادشاہ۔ ہے، مٲرِہُن یا۔ مٲرِہُن۔ یہِ تہِ گَنہٕ قتلا۔ قتل کرنہٕ۔ ہے، نا، نا، وَن۔ یہِ نا یَلہٕ ترٛٲیِتھ۔ آزا مٲرۍزیون یہِ تہِ یو۔ یہِ نا یَلہٕ ترٛٲیِتھ۔ نہ ترٛاوہون۔ ہے بایا، ہے۔ ہے، یہِ ما سا کٔرِو، ہے۔ ہے، یہِ ما سا کٔرِو، ہے، یہِ ہسا۔ ہے، یِمے پی کے یا۔ ہے، تَل سا، ہے، تَل سا، یہِ ترٛٲیِو یَلہٕ، ہے۔ ہے، ترٛاوُن سا۔ ہے، نیر سا یارٕ۔ دَپان میٲنۍ تلوارس چھےٚ سُہ خوٗن منٛگان، بہٕ کرٕ تتھ قتل ییٚتی۔ یہِ ہسا کرن قتل ییٚتی۔ کیٛازِ کرکھ قتل؟ آ، یہِ چھُس بناوان گُردُوار اَسہِ۔ اچھا۔ آ۔ ییٚتہِ چھُس مندر بناوُن، او، ییٚتہِ چھُ، ییٚتہِ نہ کرِ سُہ مےٚ ورٲے کانٛہہ عبادت مےٚ ورٲے، آ۔ ییٚتہِ چھُ مندر بناوُن، ییٚتہِ چھِ پوٗجا اَسہِ کرٕنۍ۔ کیٛاہ پوٗجا؟ ییٚتہِ چھِ مسجد بناوٕنۍ، ییٚتہِ چھِ نٮ۪ماز پرٕنۍ۔ ہے، تحصیل دارس ہسا چھُس وُنی یُن، سُہ کرِ ییٚتی پانے فٲصلہٕ۔ یِیِن تحصیلدار، یِیِن تحصیلدار۔ ٹھیٖک چھا؟ تحصیلدار وٕچھو سُہ کیٛاہ فٲصلہٕ کرِ۔ کیٛاہ فٲصلہٕ کرِ۔ ییٚتہِ گژھِ قتل، شُرۍ گژھِ نا یتیٖم، ژٕ تہِ تہٕ ژٕ تہِ، ژٔلِو دۄشوَے۔ او مُسلمانا، میٲنۍ تلوارس چھِ ژٕ خوٗن ژھانڈان، یہِ چھے خوٗنٕچ پیاس، بوٗزتھا؟ أمِس ہا چھے پیاس خطرناک خوٗنٕچ۔ اچھا۔ بہٕ کرٕ ییٚتی قتل، نہ بہٕ کرٕ ییٚتی۔ نہ دِمہٕ بہٕ گُردُوار بننہٕ، نہ دِمہٕ بہٕ مندر بننہٕ۔ او، ییٚتہِ نہ بنٮ۪س نہٕ مسجد تہٕ مندر کینٛہہ۔ ییٚتٮ۪ن بنہِ مندر۔ او پنڈتا، ییٚتہِ نہ بنی نہ مندر وندر۔ ییٚتٮ۪ن بنہِ مندر۔ او، ییٚتہِ چھُس بناوان گُردُوار بس، ییٚتہِ چھُس کران مےٚ یوت چھُس عبادت کرٕنۍ بس۔ سۄ چھِ بناوٕنۍ مسجد بس، باقٕے نہٕ کِہیٖنۍ۔ نعرہ تکبیر۔ اللہ اکبر۔ ہے بایا ہے، ہے بایا ہے، ہے رحم کٔرِو سا میانہِ بایا۔ مہ حظ ژٕیِو لڑٲے یِمن چیٖزن پٮ۪ٹھ میانہِ بایا۔ ہُکُن دِیِو نظر میانہِ بایا۔ تُہۍ وٕچھِو ہُمِس کِتھ کٲٹھۍ چھُم لایان میانہِ بایا، مہربٲنی۔ سارنٕے چھُ اَکٕے خوٗن، کٲنٛسہِ چھُنہٕ الگ الگ خوٗن۔ پننِس خوٗنس دِیِو نظر میانہِ بایا، کتہِ مندر، کتہِ مسجد تہٕ کتہِ گُردُوار، کتہِ مُسلمان، کتہِ بٹہٕ تہٕ کتہِ سِکھ۔ میانہِ بایا، مہربٲنی کٔرۍتو وۄنۍ بچٲیتو میانہِ بایا۔ سورُے تھٲیِو یاد، بس انسٲنیت۔ انسٲنیت پتہٕ چھُنہٕ کِہیٖنۍ۔ سورُے بنہِ مذہبن منٛز، متہٕ گٔژھتو گیٖر۔ میانہِ بایا، مہربٲنی کٔرۍتو وۄنۍ بچٲیتون۔ میانہِ بایا، کیٛاہ سا کٔرۍتو میانہِ بایا۔ او میانہِ گُروٗ جیا، او ییٚمہِ سۭتۍ چھِ سٲری ونان یہِ چھُ پی کے، پی کے۔ مگر أمِس ہا چھُ سانہِ کھۄتہٕ اصل سونٛچ۔ أمِس ہا توٚر فِکرِ، أمِس چھُ ہُم لایان۔ مگر اَسہِ نہ چھَنہٕ یہِ کَتھ سمجھ یِوان۔ أسۍ حظ چھِ پانہٕ ؤنۍ پیٖنتٮ۪ن پٮ۪ٹھ ییٚتہِ لڑٲے کران۔ قسم چھُم تٔمِس خۄداے سُنٛد، ییٚمۍ بہٕ پٲدٕ کوٚرُس۔ سون مذہب تہِ چھُ وَنان گۄڈٕنٮ۪تھ اِنسٲنیت۔ کوٗتاہ گُمراہ اوسُس گوٚمُت۔ ہے سردار جیا، یُس خوٗن ژےٚ چھی نا، سُے ہا چھُ مےٚ منٛز تہِ خوٗن۔ سون مذہب حظ چھُ گۄڈٕنٮ۪تھ وَنان اِنسٲنیت۔ ہُہ بِچارٕ، أمِس حظ چھِ یِم لایان، أمِس بیٚچھوٕنِس۔ یہِ ما واتناوَکھ بہٕ وصلہِ جہنم؟ بہٕ ہا نیرَے۔ نعرہ تکبیر! اللہ اکبر! نعرہ تکبیر! اللہ اکبر! مگر پوٚز چھِ ییٖژ ہن، بوٗزتھا سردار جی، سون بھگوان تہِ چھُ گۄڈٕ وَنان اِنسٲنیت۔ اِنسٲنیت، مندر تہِ بَنہِ، مسجد تہِ بَنہِ، گُردوار تہِ بَنہِ، مگر اِنسٲنیت بَنہِ نہٕ کُنہِ۔ گۄڈٕ گٔے اِنسٲنیت، گۄڈٕ گوٚو ہُہ اِنسان بَچاوُن۔ بوٗزتھا؟ گۄڈٕ گوٚو اِنسان بَچاوُن، اَدٕ گٔے پَتہٕ نوٚم چیٖز۔ جے شری رام، بِہِو أتۍ۔ او آ، میون گُروٗ جی تہِ حظ چھُ یی وَنان کہِ گۄڈٕ حظ چھِ ییٚتہِ سٲری اِنسان بَچاوٕنۍ، یہِ ظُلُم چھُ ییٚتہِ مِٹاوُن۔ کیٛازِکہِ ییٚلہِ أسۍ پانہٕ ؤنۍ یَکجاہ آسہوس، تیٚلہِ نہ پوٚر نہٕ اَسہِ دُشمَن کینٛہہ۔ أسۍ حظ چھِ الگ الگ بِکھرٲمٕتۍ۔ آ، اَسہِ حظ چھِ بیٚیہِ پانہٕ ؤنۍ رَلُن، اَسہِ حظ چھِ ییٚتہِ ظُلُم مِٹاوُن۔ جو بولے سو نِہال۔ ست سری اکال۔ گوٚو، ییٚمِس بِچارَس حظ چھِ سٲری وَنان پی کے، پی کے۔ مگر یہِ حظ چھُ رُت، سانہِ کھۄتہٕ رُت حظ چھُ یِہوٚے۔ یِم یہِ کھوجہِ یِم سانہِ أچھ۔ او پی کے، وۄتھ، وۄتھ۔ آز ہاوَے ژےٚ بہٕ ییٚمِس سردارَس کۭژاہ ہٮ۪کَتھ چھِ ظُلمَس خلاف۔ آز ہاوَے بہٕ لَڑُن، کَتھ چھِ وَنان۔ وَلہ وٕچھ ژٕ وۄنۍ تماش۔ جو بولے سو نِہال۔ ست سری اکال۔ تراہی بھگوان، تراہی بھگوان، اللہ اکبر۔ تراہی بھگوان۔ تکبیر۔ تراہی بھگوان، تراہی اللہ اکبر۔ تراہی بھگوان، تراہی اللہ بھگوان۔ اکبر۔ واہگُروٗ کی سو، واہگُروٗ کی سو۔ اللہ اکبر۔ بھگوان، تراہی بھگوان، تراہی بھگوان۔ واہگُروٗ دی سو، واہگُروٗ دی سو۔ بھگوان، تراہی بھگوان۔ بویا لگیا تھوٚد، وۄتھ لگیا تھوٚد، وۄتھ لگیا تھوٚد۔ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل لگہِ وۄنۍ؟ مےٚ ٲس نانۍ بٮ۪مار۔ اچھا۔ مےٚ ٲس 500 رۄپیہِ۔ اچھا، تِم نی وۄنۍ یِموٕے ڈاکوٗ۔ اَدٕ کینٛہہ چھُنہٕ پَرواے، خۄداے کَرِ سہلٕے۔ آے لَگَس ؤنِتھ۔ ہُہ، یہِ گوٚوُے رۄپیہِ 1000 نا؟ نیر لَگَس ووت گژھ گَرٕ۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ تراہی بھگوان، تراہی بھگوان، تراہی بھگوان۔ کیٛاہ دٔلیٖل گوٚبرا، کیٛاہ دٔلیٖل؟ مےٚ ٲس نانۍ بٮ۪مار۔ یِمن نِیَم پونٛسہٕ۔ وۄنۍ دِتِن مےٚ بٲے دَے کَرِ رحم، دَے کَرِ رحم، دَے کَرِ رحم۔ گوٚو ییٚتہِ چھُ یِہوٚے ظُلُم چھُ ییٚتہِ چلان۔ چھُ ظُلُم چلان۔ یُس سا کمزور آسان، تٔمِس حظ چھِ یِم سٲری طاقتور پوشان، أمِس کمزورس چھِنہٕ کانٛہہ کران مدد۔ أمِس چھُ یہِ ہن چھِ پَزر، یہِ ہن چھِ مگر أسۍ ہا گٔیَس کمزور اَمہِ موٗجوٗب۔ کَمہِ موٗجوٗب؟ اَسہِ ہا تُلہِ پانہٕ ؤنۍ فِتنہٕ۔ اگر أسۍ یَکجاہ آسہٕ ہا بِہِتھ، اَسہِ نہ پوٚر ہا نہٕ کانٛہہ۔ یہِ چھُنہٕ دَین ووٚنمُت، یہِ چھُنہٕ دَین ووٚنمُت پانہٕ ؤنۍ فِتنہٕ تُلُن۔ اچھا سردار جی، ژٕ کر أمِس تھپھ، بنٲے أمِس ترٛیش داما ییٖتِس ٹایمس۔ ٹھیٖک چھا؟ نیر بہٕ کرس لگس تھپھ، بنٲے ترٛیش داما أمِس۔ اَنُس، اَنُس ترٛیش۔ او، یہِ بِچورس أمِس حظ چھُ چوبس سۭتۍ کوٚرمُت کُنُے بِچارس۔ دَے کَرٮ۪س رحم، دَے کَرٮ۪س رحم، دَے کَرٮ۪س رحم۔ رَٹ لگیا بویو۔ چےٚ ترٛیش، چےٚ ترٛیش، چےٚ ترٛیش۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ لَگَس پَرواے۔ سَہلٕے چھُ، سَہلٕے چھُ۔ اَسہِ گوٚو نا یی، أسۍ لٔگۍ یِمنٕے پَتہٕ، یِمنٕے، أسۍ ما چھِ، اِنسٲنیت ما چھِ اَسہِ کٲنٛسہِ؟ سون مذہب چھُ خاص کر وَنان، دَپان چھُ، اِسلام چھُ وَنان، اِنسٲنیت چھُ سون اِسلام وَنان، لفظِ اِنسٲنیت، مگر أسۍ چھِ لٔگۍمٕتۍ بدلن بدلن کارن پتہٕ۔ أسۍ حظ چھِ سٲری کران زیٚوِ سۭتۍ عبادت، دِلہٕ سۭتۍ نہ چھِس کانٛہہ عبادت کران۔ ییٚتہِ چھِنہٕ دِلہٕ سۭتۍ کران کٕہٕنۍ عبادت۔ أسۍ چھِ پتھ کُن۔ یہِ چھُ پَزر، یہِ چھُ پَزر۔ او، سُہ حظ چھُس تَتہِ کُنُے۔ أسۍ ہا بنٲے یہِ مذہب، بنٲے اَسہِ پانَے۔ پانَے۔ تٔمِس نہ چھُنہٕ تَتہِ ضوٚرَتھ سِکھ کُس، بَٹہٕ کُس، مُسلمان کُس۔ مگر أسۍ ہا تُلۍ پانَے ییٚتہِ سٲری فِتنہٕ۔ بوٚڑ چیٖز چھُ اِنسٲنیت۔ سُہ نہ چھَنہٕ اِنسٲنیت۔ مگر أسۍ کَرو وعدٕ، أسۍ حظ چھِ وۄنۍ سٲری یَکجاہ۔ أسۍ چھِ یَکجاہ۔ ییٚلہِ أسۍ چھِ وعدٕ، أسۍ حظ چھِ وۄنۍ سٲری اَکوے۔ اَکوے۔ ٹھیٖک چھُ سا؟ پنڈت صٲب؟ ٹھیٖک، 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 ٹھیٖک۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ اَکوے، أسۍ چھِ پَتھ کُن اَکوے۔ آ، ظُلُم ہا مِٹوٕ تیٚلے۔ آ، یہِ چھُ ظُلُم، ظُلُم مِٹہِ اَمے سۭتۍ ییٚلہِ أسۍ اَکوے روزو۔ یہِ چھُ صحیح، چھُنا ٹھیٖک؟ صحیح۔ بھگوان کَرِ سارنٕے رحم تہِ، سارنٕے کَرِ رحم۔ گوٚو، اچھا، کھوٗجَس ییٚمۍ بِچارَن نہ کھوٗجَس أچھ أسۍ۔ بہٕ اوسُس اِنسٲنیت ژھانٛڈان، سۄ لوٚبُم آز۔ بس، میون مقصد گوٚو پوٗرٕ۔ وۄنۍ چھِنہٕ مےٚ نوٚم کُنے کِہیٖنۍ۔ أمِس بِچارَس ٲسۍ سٲری وَنان پی کے، پی کے۔ مگر أمۍ ہٲوٕس اِنسٲنیت اَسہِ، اِنسٲنیت کیٛاہ چھِ اَسہِ۔ آ، وٕچھِو، آ، وٕچھِو۔ میٛٲنۍ کٲم گٔے اَنٛد۔ ییٚتہِ پٮ۪ٹھ بہٕ آوُس، مےٚ چھُ وۄنۍ واپس توٗرۍ گژھُن۔ آ، مےٚ چھُ پننِس گولاہس پٮ۪ٹھ واپس گژھُن۔ سُہ دی سٲرسٕے حقس منٛز فٲصلہٕ آز۔ بہٕ تہِ وٕچھٕ نا تحصیلدار کیٛاہ پنڈتا، ژٕ گژھکھ قتل، میون کتھ یاد، شُرۍ گژھِ نا گرِ یتیٖم، پتہٕ پھیری۔ او، ژٕ تہِ گژھکھ یتیٖم۔ تُہۍ تہِ گٔژھِو قتل آز، تُہۍ تہِ گٔژھِو۔ ژٕ تہِ گژھکھ قتل، ژٕ تہِ۔ او بٹا او، ییٚتہِ گژھکھ قتل، شُرۍ گژھِ نا یتیٖم۔ پھیر واپس، پھیر واپس۔ کیٛازِ گژھِ قتل؟ کیٛازِ گژھِ قتل؟ ییٚتہِ حظ بناوٕنۍ مسجد۔ ییٚتہِ حظ چھُ بناوُن مندر۔ ہے سردار جی حظ، سون مذہب تہِ حظ چھُ یی ونان، اگرے کٲنٛسہِ آسہِ نا، کانٛہہ آسہِ نا مُشکِلاتن منٛز، ژٕ کیٛازِ اسان؟ ژٕ کیٛازِ اسان؟ ژٕ چھِ واہے گُروٗ۔